السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، أسۍ ٲسۍ لیکھان رُباعی ہٕنٛدۍ کوسچن۔ آز ٲسۍ اَمیُک سوال نمبر ٲٹھِم، یُس تۄہہِ اوٚتام لیوٚکھوُ۔ یِمن عنوانن مُتعلق لیکھِو 10 10 جملہٕ۔ سونٛت، نمبر 1 سونٛت، نمبر 2 چھِ کُلٮ۪ن ہٕنٛدۍ فٲیدٕ۔ سونٛتس مُتعلق لیکھِو تُہۍ 10 جملہٕ۔ وۄنۍ چھِ اَسہِ آز لیکھٕنۍ کُلٮ۪ن ہٕنٛدۍ فٲیدٕ۔ اَتھ تہِ چھِ اَسہِ 10 جملہٕ بناوٕنۍ۔ تھٲیِو نظر۔ نمبر 1، کُلۍ کٔٹۍ چھِ سون اوٚنٛد پوٚک صاف تھاونس منٛز اہم رول ادا کران۔ نمبر 2، کُلٮ۪ن نِش چھِ أسۍ آکسیجن حٲصِل کران۔ نمبر 3، یُس سانہِ زندگی روزنہٕ باپتھ سٮ۪ٹھاہ ضروٗری چھُ۔ نمبر 4، یِمن نِش چھِ أسۍ کھٮ۪ن خوردٲنی ہٕنٛدۍ لگ بگ سٲری چیٖز حٲصِل کران۔ نمبر 5، یِم چھِ اَسہِ مکان بناونہٕ باپتھ لٔکٕر دِوان۔ نمبر 6، کاغذ، ربر پٮ۪تھٕ چھِ أسۍ کُلٮ۪ن نِش حٲصِل کران۔ نمبر 7، ہرگاہ نہٕ کُلۍ آسن، بُتہٕ رٲژ گژھِ ننٛگہٕ۔ تہٕ ٲٹھِم پارٹ، أسۍ چھِ کُلٮ۪نٕے تل روٗزِتھ شیٚہجار کران۔ یِم چھِ سون مُلک سرمایہِ، سانہِ مُلکُک سرمایہِ۔ نمبر 10، تہٕ یِہٕنٛز حفاظت کرٕنۍ چھِ سٲنۍ ضروٗری۔ ٹاٹھیو بچو، تۄہہِ آسیو یِتھ کٔنۍ سمجھ آمُت۔ یا سونٛتس مُتعلق لیوٚکھ اَسہِ، آز لیکھِ اَسہِ کُلٮ۪ن ہٕنٛدۍ مُتعلق۔ کُلٮ۪ن ہٕنٛدۍ فٲیدٕ کیٛاہ چھِ؟ یِم کُلۍ چھِ، اَسہِ پَزِ یِمَن حفاظت کرٕنۍ۔ بہٕ وَنہٕ یِتھ کٔنۍ تۄہہِ، کُلۍ چھِ اَسہِ دِوان فٲیدٕ، یہِ کہِ کانٛہہ دیودار چھِ آسان، یِم جنگل چھِ آسان، أسۍ چھِ لٔکٕر اَنان، یِم أسۍ مکانَن چھِ أسۍ لاگان، پگاہ جورِ چھِ أسۍ بَناوان، دارِ دروازٕ چھِ أسۍ بَناوان، یہِ چھِ أسۍ بَناوان لٔکرِ۔ وۄنۍ چھِ باقٕے کُلۍ، یِم اَسہِ باقٕے درخت چھِ، یِم کُلۍ اَسہِ مٮ۪وٕ چھِ دِوان، فرٛوٗٹٕس چھِ دِوان، ہوا تہِ چھِ دِوان۔ تُہۍ وٕچھِو پانَے کہِ ہر کانٛہہ مٮ۪وٕ چھِ أسۍ کُلٮ۪ن ہُنٛد کھٮ۪وان، پرٛٮ۪تھ کُنہِ کُلیُک چھِ أسۍ کھٮ۪وان۔ کوٗتاہ ضروٗری چھِ یہِ۔ یُتُے یوتَن چھِنہٕ دِوان کینٛہہ، بلکہِ یہِ چھِ اَسہِ کانٛہہ دَوا تہِ دِوان، میڈِسن تہِ چھِ اَسہِ نیران یِموٕے کُلیو مٔنٛزۍ، یِم أسۍ جڑی بوٗٹی دَوا چھِ کھٮ۪وان۔ تہٕ بیٚیہِ بیٛاکھ چیٖز چھِ، یِم اَسہِ یِم کُلۍ أنٛدۍ پٔکۍ پھرٛکھ چھِ، ویر چھِ، یا کانٛہہ تہِ کُل چھِ أسۍ بوٗنۍ چھِ لاگان، یِم چھِ اَسہِ شیٚہجار تہِ دِوان۔ اَکھ چھِ شیٚہجارٕے یوتَن چھِنہٕ دِوان کینٛہہ، بلکہِ آکسیجن چھِ اَسہِ دِوان۔ یہِ چھِ سون اوٚنٛد پوٚک ماحول تہِ صاف تھاوان۔ ییٚمہِ ساتَن أسۍ بازرو مٔنٛزۍ گنٛدگی چھِ آسان، آلوٗدگی چھِ آسان، مطلب یہِ گاڑٮ۪ن ہُنٛد دٕہ چھِ آسان، ییٚمہِ ساتَن یہِ کُلٮ۪ن ہُنٛد یہِ ہوا اورٕ یور، یہِ چھِ کران، صُبحٲے وٕچھِو تُہۍ، ییٚلہِ فرٛٮ۪ش ہوا چھِ آسان، یہِ چھِ کران اَسہِ صاف، أنٛدرٕ تہِ چھِ کران یہِ صاف۔ تہٕ اَسہِ پَزِ کُلٮ۪ن رٲچھ کَرٕنۍ، اَسہِ پَزِ پَنُن أنٛدۍ پوٚک ماحول صاف تہِ تھاوُن، بَچاوُن تہِ، اَسہِ پَزَن نٔے نٔے کُلۍ لَگاوٕنۍ۔ تہٕ پیارے بچو، بِہِو وٕنکیٚنَس خۄدایَس حوالہٕ، اللہ حافظ۔ بہٕ چھَس اَمہِ پَتہٕ اَکھ نٔیِم کوسچن کَرُن، تہٕ بِہِو رۄبَس حوالہٕ۔